السلام علیکم دوستو، تۄہہِ آسیو پتہ آز پیٚو پوٗرٕ کشمیٖر ویلی منٛز شیٖن۔ دوستو، امہِ شیٖن سۭتۍ کیاہ واقع سپدیو گُلمرگس منٛز، تۄہہِ ہاوو بہٕ اکھ سکریٖن پٮ۪ٹھ ویٖڈیو کلِپ، تُہۍ وٕچھِو گۄڈنیتھ یہِ۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ، یہِ واقع سپدیو گُلمرگس منٛز۔ یِمو ٲسِکھ پَنٕنۍ گُرۍ کٔڑمٕتۍ نٮ۪بر، یِمن پٮ۪ٹھ اوس کیٚنٛہہ بورڈ تہٕ اکھ گُر گوٚو بۄن۔ تۄہہِ وٕچھِو أمِس سۭتۍ کیاہ گوٚو، أمِس بِچٲرِس سۭتۍ، أمِس لٲگۍ واریاہ وۄکھ ڈُلٕنۍ، اَتہِ چھِ یِوان واریاہ آر۔ باقٕے دوستو، اَتھ ویٖڈیو کِلپہِ رِلیٹِڈ کیاہ آسیو تۄہہِ راے کومیٚنٹ سیکشنس منٛز ؤنۍ زیو ضروٗر۔ بیٚیہِ ؤنۍ زیو ییٚتہِ کومیٚنٹ سیکشنس منٛز کہِ تُہنٛدِس علاقس منٛز کوٗتاہ شیٖن پیٚو، بیٚیہِ علاقُک ناو تہِ۔ سٲنِس علاقس یعنی کۄپوٲرِس منٛز پیٚو اکھ پٮ۪ٹھ ڈۄڈ ٲنٹ تانۍ شیٖن۔ بیٚیہِ اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل وٕنۍ تہِ سبسکرایب کرنہٕ چھُ، یہِ تھٲیزیو سبسکرایب کٔرِتھ۔ وۄنۍ دِیو مےٚ اِجازت، اللہ حافِظ۔